افطٲری ہُنٛد یُس زن دُعا چھُ، گۄڈٕنیتھ یُتھُے ٹایم واتہِ، أسۍ کرو افطٲری، أسۍ پرو گۄڈٕنیتھٕے بسم اللہ تہٕ کرو امہِ ساتہٕ افطٲری۔ اور امہِ پتہٕ ہیٚچھنٲے نبی رحمت صلی اللہ علیہ وسلم ہو امہِ پتہٕ دُعا کیٛاہ؟ سنن ابی داؤد، کتاب الصیامس اندر، کتاب نمبر 14، باب نمبر 22، حدیث نمبر 2357، حدیث مبارکہ۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرمان، نبی رحمت صلی اللہ علیہ وسلم فرمو، "اذا افطر قال ذهب الظمأ وابتلت العروق وثبت الاجر ان شاء الله۔" ییٚلہِ ہسا رسول رحمت صلی اللہ علیہ وسلم افطٲری ٲسۍ کران، تِم ٲسۍ یہِ دُعا پران۔ تِم کیٛاہ ٲسۍ دُعا پران؟ کہِ تِم ٲسۍ ونان، پیاس ہسا بُجے، یعنی تریش ہسا ژٔج، تریش ہسا ژٔج، رگہٕ ہسا گٔے تر۔ اور امہِ پتہٕ اگر اللہ تعالیٰ ہن یوٚژھ، اللہ تعالیٰ ہن یوٚژھ تہٕ اجر تہِ گوٚو ثٲبت۔ یہِ گژھِ انسانس، مسلمانس اُمید آسٕنۍ وابستہٕ رۄبِ کائناتس سۭتۍ۔ اور مسلمانو، امہِ پتہٕ چھِ أسۍ وٕچھان، یہِ چھُ اہم دُعا اور یِہوٚے چھُ ثٲبت صحیح سندٕ سان، صحیح احادیث مبارکہن اندر یِہوٚے چھُ ثٲبت، یِہوٚے دُعا گژھِ منٛگُن۔ اور مسلمانو، امہِ پتہٕ یُس زن سٲنِس سماجس اندر چھِ اکھ زٕ دُعا رٲیِج، تِم چھِ دۄنوَے دُعا ضعیف، اور بہٕ وَنہٕ تۄہہِ، اکھ چھُ تِمن منٛز ضعیف، بیٛاکھ چھُ من گھڑت، بالکل فیبریکیٹڈ۔ مسلمانو، امہِ حدیث مبارکہ تل چھُ اَسہِ اکھ اہم چیٖز فکرِ تران۔ اہم چیٖز فکرِ تران، سُہ گوٚو یی کہِ یِم زن سانہِ ماجہِ بیٚنہِ چھِ افطٲری تیار کران، سحری تیار کران، تِم چھِ سٮ۪ٹھاہ بٔڑ عمل کران، اگر تِم آسن روزدار۔ اگر تِم روزدار آسن اور پتہٕ کرن تِم پننٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ گرِ افطٲری تیار، سحری تیار، تِمن چھُ سٮ۪ٹھاہ زیادٕ اجر دِوان وول حضرت اللہ جل وعلا۔ یہِ کمہِ تل توٚر اَسہِ فکرِ؟ یہِ توٚر امے حدیث مبارکہٕ تل فکرِ، یُس زن سنن ترمذی کتاب الصومس اندر چھُ، حدیث نمبر 807، کہِ یُس ہسا کٲنٛسہِ روزدارس افطٲری کرنایہِ، یہِ تیٲری کرِ، افطٲری کرنایہِ، تٔمِس ہسا دِیہِ اللہ رب العزت بھرپوٗر بدلہٕ۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم کہِ ہے، ییٚلہِ تُہۍ بوٗزِو ندا سحری ہُنٛد، اور پتہٕ آسِوٕ تۄہہِ، ییٚلہِ تُہۍ بوٗزِو اذان، پتہٕ آسہِ تُہنٛدِس اتھس کٮ۪تھ بانہٕ، کھٮ۪ن چٮ۪نُک بانہٕ، یعنی مراد چھُ تُہۍ ٲسِو کھٮ۪ن چٮ۪ن کران، تُہۍ ٲسِو تناول کران کینٛہہ غذا، اورٕ پرن بانگ۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، "فلا يدعه"، فرمو کہِ ہے، تُہۍ ترٛٲیزیو نہٕ یہِ بانہٕ پتھر تیٚلہِ، "حتى يقضي حاجته منه"۔ فرمو کہِ ہے، تُہۍ کٔرۍزیو یہِ پنُن حاجت پوٗرٕ، یعنی تُہۍ کٔرۍزیو پوٗرٕ یہِ سحری، یہِ اوٚڑُے تھٲیزیو نہٕ بانہٕ أتنی پتھر، بلکہِ اگر بانگ پرن تہِ تمہِ ساتہٕ تہِ مۄکلٲیزیو تُہۍ یہِ سحری کٔرِتھ۔ ہاں، یُتھُے بانگ مۄکلاین تمہِ پتہٕ کٔرۍزیو نہٕ پتہٕ۔ یہِ چھُنہٕ عام معموٗل کینٛہہ، کُنہِ ساتہٕ اگر یہِ گژھِ، تمہِ ساتہٕ چھُ انسانس یہِ جواز، تمہِ ساتہٕ چھُ امیُک اجازت دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اگر اسہِ منٛز تہِ، تۄہہِ منٛز انسان کانٛہہ فجرٕچ اذان بوزِ اور پتہٕ آسہِ أمِس اتھس کٮ۪تھ بانہٕ، پتہٕ آسہِ أمِس بتہٕ آسٮ۪س، ژوٚٹ آسٮ۪س، کھٮ۪ن چٮ۪ن آسٮ۪س، اور یہِ ترٛایہِ نہٕ اتھ کینٛہہ یوٚتام نہٕ یہِ پنٕنۍ ضروٗرت پوٗرٕ کرِ۔ لیکن اذان ختم گژھنس سۭتی گژھِ یہِ تہِ مۄکلاوُن۔ اور عموٗمی طور یہِ چھُنہٕ بناوُن معموٗل کینٛہہ مُسلمان۔ کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ۔ مُسلمانو، اللہ رب العزت چھُ یتھ اُمتس ہمت تہِ دِوان اور بیٚیہِ چھُ سٮ۪ٹھاہ زیادٕ آسٲنی کٔرمٕژ رۄبِ کائناتن ییٚمہِ اُمت چٮ۪ن روزن اندر۔ کیازِ؟ اسہِ چھُ فکرِ تران، یِم زن برونٛٹھمٮ۪ن قومن ٲس روزدٲری، سۄ ٲس واریاہ زیادٕ سخت۔ تِم ٲسۍ دۄن دۄہن، ترٛٮ۪ن دۄہن آسان روزدار، دۄہس راتس، اور تِمن اوس آسان دۄہس راتس، پتہٕ اوس بیٚیہِ دۄہ کالچن آسان پٮ۪وان تِمن کرٕنۍ افطٲری۔ گوٚو، یتھ اُمتس چھِ یہِ آسٲیِش کٔرمٕژ، یہِ رحم و کرم کوٚرمُت رۄبِ کائنات۔ ییٚتہِ چھِ آسان دۄہس 14، 15، 16 گھنٹن روزان، کالچن چھِ أسۍ ہٮ۪کان آرام سان افطٲری کٔرِتھ اور آرام سان چھِ أسۍ ہٮ۪کان کالچن غذا تناول کٔرِتھ۔ لیکن برونٛٹھمٮ۪ن قومن ٲس یہِ سٮ۪ٹھاہ زیادٕ سخت۔ اور مُسلمانو، یُس زن اہم بُنیٲدی مقصد چھُ روزدٲری ہُنٛد، سُہ ہسا چھُ کہِ اکھ انسان گژھِ تقویٰ گُزار بنُن، پرہیزگار بنُن، نیکوکار بنُن۔ اللہ رب العزت کٔرِن اسہِ تہِ یہِ تقویٰ عطا، رۄبِ کائنات کٔرِن تمام مُسلمانن یہِ تقویٰ عطا، رۄبِ کائنات دِیِن اسہِ اتھ ماہِ رمضانس قدر کرنُک توفیق، اسہِ دِیِن رٕتۍ پٲٹھۍ یہِ ماہِ رمضان گُزارنُک توفیق، اسہِ دِیِن نیک کامہِ کرنُک توفیق، اسہِ دِیِن زیادٕ زیادٕ اعمال صالحات کرنُک توفیق۔ حمد و ثنا، شکر، تعریف، از ازل تہٕ از ابد اللہ رب العزتس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، معبودِ حقیقی، معبودِ برحق چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا اہل تہٕ مستحق چھُ۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص امت کِس رہبر کامل سید ولد آدم، امام الانبیاء، احمد مجتبیٰ، حبیب کبریا، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام اہل بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت، مغفرت تہٕ سلامتی۔ اللہ تعالیٰ کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ أسۍ سٲری چھِ زانان زِ ماہ رمضان چھُ پرتو تراون وول۔ أسۍ سٲری چھِ زانان زِ ماہ رمضان چھُ پاک تہٕ مقدس رٮ۪تھ، یُس زن نزول قرآنُک عظمت وول رٮ۪تھ چھُ۔ ماہ رمضانٕے چھُ روزدٔری ہُنٛد اہم رٮ۪تھ۔ ماہ رمضانٕے چھُ صدقہٕ خیراتُک اہم تہٕ پاک مقدس رٮ۪تھ۔ اور مسلمانو، ماہ رمضان چھُ سٮ۪ٹھاہ زیادٕ دُعاہن ہُنٛد اہتمام کرنُک رٮ۪تھ۔ یعنی انسان گژھِ زیادٕ زیادٕ دُعاہن ہُنٛد اہتمام کرُن، زیادٕ زیادٕ دُعا منٛگُن ماہ رمضانس اندر۔ ماہ رمضان چھُ قیامُک رٮ۪تھ، یہِ سٲری چھِ أسۍ زانان۔ یا ماہ رمضان چھُ عمرہ کرنُک تہِ اکھ عظمت وول رٮ۪تھ۔ ماہ رمضانس اندر عمرہ کرنس چھُ حجُک ثواب فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ماہ رمضانس اندر چھِ أسۍ اعتکاف تہِ کران، یۄس زن اکھ بٔڑ عبادت چھِ۔ گوٚو، ماہ رمضان چھُ أکِس مسلمان سٕنٛدِ خٲطرٕ، أکِس انسان سٕنٛدِ خٲطرٕ، أکِس مومنہٕ سٕنٛدِ خٲطرٕ ریفریش کورس۔ بہرحال مسلمانو، ماہ رمضانٕکۍ چھِ واریاہ زیادٕ مسٲیل، روزن ہٕنٛدۍ چھِ واریاہ زیادٕ مسلہٕ۔ کینٛہہ کرو تۄہہِ برونٛٹھ کنہِ بیان کرنٕچ کوٗشش، انشاء اللہ الرحمن۔ گۄڈٕنیُک مسلہٕ، ییٚلہِ زن ماہ رمضان پرتو ترایہِ، اسہِ چھُ گۄڈٕنیتھ ژٔنٛدٕر وٕچھُن ماہ رمضان۔ ژٔنٛدٕر وٕچھتھٕے چھُ اکھ مسلمان روزدٔری ہُنٛد اہتمام کران۔ روزن ہٕنٛزِ فرضیت خٲطرٕ چھُنہٕ یہِ شرط کینٛہہ کہِ تمام انسان کیٛاہ گژھن ژٔنٛدٕر وٕچھِنۍ، بلکہِ اگر کٲنٛسہِ أکی اصل، نیک، سکہ انسانن ژٔنٛدٕر وٕچھ، مسلمانن ژٔنٛدٕر وٕچھ، تٔمۍ سٕنٛز گوٲہی چھِ کٲفی۔ اگر یہِ اسہِ پرُن آسہِ، وٕچھُن آسہِ، أسۍ پرو سنن ابی داؤد، کتاب الصیام، حدیث نمبر 1343۔ لیکن عید خٲطرٕ چھُنہٕ یہِ کٲفی کینٛہہ۔ عیٖز ہٕنٛدِ ژٔنٛدرٕ خٲطرٕ گژھِ کم از کم گژھن زٕ انسان گوٲہی دِنۍ عیٖد ہٕنٛدِس ژٔنٛدرس خٲطرٕ۔ یہِ تہِ چھُ سنن ابی داؤد، کتاب الصیام، حدیث نمبر 1339۔ بہرحال مسلمانو، صحیح بخاری کتاب الصومس اندر چھُ 1906 حدیث مبارکہ، راوی چھُ عبداللہ بن عمر رضی اللہ عنہما۔ فرمان، لا تصوموا حتى تروا الهلال، کہِ نبی رحمت صلی اللہ علیہ وسلم ہا فرمو زِ تُہۍ تھٲیزیو نہٕ روزٕ توٚتام کینٛہہ یوٚتام نہٕ تُہۍ ژٔنٛدٕر وٕچھِو، ماہ رمضانُک ژٔنٛدٕر وٕچھِو۔ ولا تفطروا حتى تروه، اور ماہ رمضان چہِ یِم روزٕ تہِ ترٲیزیو نہٕ توٚتام کینٛہہ یوٚتام نہٕ تُہۍ بیٚیہِ ژٔنٛدٕر وٕچھِو عیٖز ہٕنٛدِس موقعس پٮ۪ٹھ۔ امہِ پتہٕ فرمووُکھ، فَإِنْ غُمَّ عَلَيْكُمْ فَاقْدُرُوا لَهُ۔ ہرگاہ وۄنۍ تھوڑا اوٚبُر ہیوٗ آسہِ، تیٚلہِ فرمووُکھ، تُہۍ کٔرۍزیو تیٚلہِ تھوڑا انداز ہیوٗ، یا بیٚیہِ جایہِ آو بیان کرنہٕ زِ تیٚلہِ دٔرۍزیو پتہٕ برابر رٮ۪تھ، یعنی 30 دۄہ۔ مسلمانو، یہِ گوٚو گۄڈٕنیُک چیٖز کہِ ژٔنٛدٕر چھُ ضروٗری وٕچھُن، أکۍ سٕنٛز گوٲہی تہِ چھِ کٲفی، یُس زن سکہ انسان آسہِ مسلمان۔ دوٚیِم چھِ نیت۔ اکھ اہم مسلہٕ چھِ نیت۔ نیت چھِ اَسہِ پَیی، نیت چھِ دِل کِس ارادس ناو، دِل کِس قصدس ناو۔ اور نیتٕچ اہمیت چھِ یہِ کہِ تمام عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ امام بخاری رحمۃ اللہ علیہ چھُ نیتس متعلق حدیث مبارکہ اوٚنمُت صحیح بخاری اندر، مختلف کتابن اندر، مختلف بابن، ابوابن تحت لگ بگ چھُکھ ستن جاین اوٚنمُت، کوٚرمُت ذکر۔ اور مسلمانو، کتاب بدء الوحی کہِ حوالہٕ چھُ گۄڈٕنیُکُے یہِ حدیث مبارکہ صحیح بخاریس اندر۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ کران بیان کہ نبی رحمت صلی اللہ علیہ وسلم فرمو، انما الاعمال بالنیات، کہ بے شک تمام اعمالن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ۔ گوٚو مسلمانو، زبٲنۍ سۭتۍ ارادٕ کرنُک ذکر چھُنہٕ آمُت کینٛہہ، یعنی الفاظ چھِنہٕ اَسہِ پرٕنۍ کینٛہہ نیت خٲطرٕ، تِکیازِ نیت چھُ دِل کِس ارادس ناو۔ کیٛاہ کلمہٕ پرنہٕ وِزِ چھا أسۍ کلمہٕ پرنٕچ نیت کران؟ نہ، بلکہِ أسۍ چھِ کلمہٕ پران، یہِ چھُ آسان دِلُک ارادٕ پانہٕ۔ یا کیٛاہ زکوٰۃ دِنہٕ وِزِ چھا أسۍ پران کہِ بہٕ ہسا چھُس زکوٰۃ دِنٕچ نیت کران؟ نہ، بلکہِ یہِ چھُ آسان دِلُک ارادٕ۔ ہاں مسلمانو، حج تہٕ عمرہ خٲطرٕ چھِ زبٲنۍ سۭتۍ نیت ادا کرٕنۍ ثٲبت احادیث مبارکہن اندر۔ نبی رحمت صلی اللہ علیہ وسلم ہس نِش چھُ ثٲبت، لبیک حجا، لبیک عمرة و حجا۔ یِم چھِ ثٲبت الفاظ، یِم ہٮ۪کو أسۍ زبٲنۍ سۭتۍ استعمال کرٕنۍ، یِم چھِ ضروٗری زبٲنۍ سۭتۍ استعمال کرٕنۍ ییٚلہِ انسان حج تہٕ عمرہ کرِ۔ لیکن روزٕ دٲری خٲطرٕ چھنہٕ الفاظن ہٕنٛز ضروٗرت کینٛہہ، نیت چھُ دِل کِس ارادس ناو۔ امہِ علاوٕ چھُنہٕ نبی کریم صلی اللہ علیہ وسلم ہن نِش نیتٕکۍ الفاظ کُنے عبادت خٲطرٕ ثٲبت کینٛہہ۔ اور روزن ہٕنٛدۍ یِم زن نیتٕکۍ الفاظ چھِ، یِم زن رایج چھِ، تِم چھِنہٕ نبی رحمت صلی اللہ علیہ وسلم ہن نِش ثٲبت کینٛہہ۔ مسلمانو، پرٛٮ۪تھ دۄہ چھِ تیٲری تلٕے چھِ فکرِ تران کہِ یہِ ہسا چھِ روزدٲری ہٕنٛز تیٲری۔ فرض روزن ہٕنٛز نیت چھِ طلوع فجر کرنہٕ برونٛٹھٕے کرٕنۍ۔ انسانس ارادٕ کرُن، یہِ چھُ ضروٗری۔ تِکیازِ سنن ترمذی کتاب الصومس اندر چھُ حدیث مبارکہ، راویہ چھِ حفصہ رضی اللہ تعالیٰ عنہا فرمان، من لم یجمع الصیام قبل الفجر فلا صیام لہ، کہِ ییٚمۍ نہٕ طلوع فجر برونٛٹھ روزدٲری ہٕنٛز نیت کٔر، تٔمۍ سُنٛد روزے چھُ۔ گوٚو، نیت چھِ دِل کِس ارادس ناو، نہ کہِ الفاظ چھِ اَسہِ کرٕنۍ ادا۔ لیکن مسلمانو، یِم زن نفلی روزٕ چھُ انسان تھاوان، امہِ خٲطرٕ چھُنہٕ ضروٗری کینٛہہ کہِ نیت کرِ اکھ انسان طلوع فجرٕ برونٛٹھ۔ طلوع فجرٕ پتہٕ تہِ ہیٚکہِ کٔرِتھ ظہرٕ برونٛٹھ۔ ظہر وقتہٕ برونٛٹھ تام صرفن چھُ شرط کہِ أمۍ گژھِ نہٕ کھیوٚن چیوٚن آسمُت کِہیٖنۍ تہِ۔ یہِ ہیٚکہِ امہِ ساتہٕ تہِ نیت کٔرِتھ روزدٲری ہُنٛد، مگر نفل روزن ہٕنٛز نیت۔ تِکیازِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس حجرے مبارکہن اندر ییٚلہِ نہٕ کِہیٖنۍ اوس آسان کھٮ۪ن چٮ۪ن، پتہٕ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم فرماوان کہِ أسۍ ہسا چھِ وۄنۍ آز تہِ روزدار۔ گوٚو، نیتُک تعلق چھُ دِلس سۭتی، لہذا روزدٲری خٲطرٕ چھِنہٕ الفاظن ہٕنٛز نیت پرنٕچ ضروٗرت کینٛہہ، نہ چھِ سۄ ثٲبتٕے۔ گوٚو، یہِ گوٚو دوٚیِم چیٖز نیت۔ ترٛیٚیِم چھِ سحری۔ مسلمانو، سحری ہُنٛد غذا تناول کرُن چھُ مستحب اور سحری کرٕنۍ چھِ سٮ۪ٹھاہ زیادٕ فضیلت واجِنۍ عمل۔ عربی زبٲنۍ سحور منٛز چھِ سحری درٛامٕژ۔ اللہ رب العزت چھُ فرمان سورۃ البقرہس اندر، وَكُلُوا وَاشْرَبُوا حَتَّى يَتَبَيَّنَ لَكُمُ الْخَيْطُ الْأَبْيَضُ مِنَ الْخَيْطِ الْأَسْوَدِ مِنَ الْفَجْرِ۔ فرمان کہِ تُہۍ روٗزِو کھٮ۪وان چٮ۪وان یوٚتام ہسا تٲریٖکی چھِ، یوٚتام ہسا یُس زن انہِ گٔٹ چھِ، اور توٚتام روٗزِو تُہۍ کھٮ۪وان تہٕ چٮ۪وان۔ اور ییٚلہِ پتہٕ امہِ پتہٕ یہِ انہِ گٔٹ تھوڑا لگہِ دوٗر گژھٕنۍ، پتہٕ کٔرِو کھیوٚن چیوٚن بنٛد۔ بہرحال مسلمانو، یۄس زن یہِ سحری ہٕنٛز یُس زن یہِ غذا چھُ، یہِ چھُ بابرکت وول غذا۔ صحیح مسلم کتاب صیامس اندر کوٚر نبی رحمت صلی اللہ علیہ وسلم بیان، 1095 حدیث مبارکہ، انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، فرمان نبی صٲب صلی اللہ علیہ وسلم کوٚر بیان، تسحروا فإن في السحور بركة، کہِ ہے سحری ٲسِو کھٮ۪وان، سحری ٲسِو کران، تِکیازِ سحری ہٕنٛدِس غذاہس اندر ہسا چھو برکت تھٲومٕژ حضرت اللہ جل وعلا۔ مسلمانو، سحری چھِ جسمٲنی قوتُک اکھ اہم ذریعہٕ۔ سحری کھٮ۪وان والٮ۪ن پٮ۪ٹھ چھِ اللہ رب العزت سٕنٛز رحمت برسان اور سحری کرن والٮ۪ن پٮ۪ٹھ چھِ فرشتہٕ دعایہِ خیر کران۔ مسند احمدس اندر چھُ حدیث مبارکہ جلد 1، 11396 حدیث مبارکہ۔ راوی چھُ ابو سعید خدری رضی اللہ تعالیٰ عنہ بیان کران، نبی صٲب صلی اللہ علیہ وسلم فرمو، السحور أكله بركة فلا تدعوه ولو أن يجرع أحدكم الجرعة من ماء۔ فرمووُکھ کہِ ہے، سحری ٲسۍزیو نہٕ ترٛاوان کینٛہہ۔ سحری ہُنٛد یُس زن یہِ غذا چھُ، یہِ ہسا چھُ برکتُک غذا، یہِ ٲسۍزیو نہٕ ترٛاوان کینٛہہ، اگرچہِ تۄہہِ اکوے ترٛیشہِ دامٕے پیٚیہِ چیوٚن۔ سحری ٲسۍزیو نہٕ ترٛاوان، یہِ ٲسۍزیو کران۔ اور امہِ پتہٕ کوٚرُکھ بیان، فَإِنَّ اللَّهَ وَمَلَائِكَتَهُ يُصَلُّونَ عَلَى الْمُتَسَحِّرِينَ۔ کہِ فرمووُکھ، بے شک اللہ رب العزت ہسا چھُ، بیٚیہِ تسٕنٛدۍ ملائکۃ المقربون ہسا چھِ سحری کرن والٮ۪ن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ رحمت سوزان، سٮ۪ٹھاہ زیادٕ دعا کران۔ اللہ تعالیٰ ہسا چھُ یِمن پٮ۪ٹھ رحمت برساوان اور فرشتہٕ ہسا چھِ اہنٛدِ خٲطرٕ دعایہِ خیر کران۔ مسلمانو، اہلِ کتاب یِم زن ٲسۍ، تِم ٲسۍ نہٕ سحری کران کینٛہہ۔ صحیح مسلم کتاب الصیامس اندر چھِ 296 حدیث مبارکہ۔ راوی چھُ عمرو بن عاص رضی اللہ تعالیٰ عنہما فرماوان، فصل ما بین صیامنا و صیام اہل الکتاب اکلۃ السحر۔ فرمان کہِ ہے، اسہِ تہٕ اہل کتابن درمیان، روزن درمیان ہسا چھِ فرق کرن واجِنۍ چیٖز سحری۔ یعنی تِم ٲسۍ نہٕ سحری کران کینٛہہ، اسہِ چھِ سحری کرٕنۍ۔ یہِ چھُ برکتُک غذا کوٚرمُت بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، بیاکھ چیٖز سحری متعلق، سحری ہٕنٛز دعوت دِنۍ چھِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد اکھ اہم سُنت۔ سنن ابی داؤد کتاب الصیامس اندر چھُ حدیث مبارکہ 2344۔ راوی چھُ عرباض بن ساریہ رضی اللہ تعالیٰ عنہ۔ فرمان، دعانی رسول اللہ صلی اللہ علیہ وسلم الی السحور فی رمضان فقال۔ فرمان کہِ مےٚ ہسا کٔر دعوت، مےٚ ہسا دِژ دعوت، بہٕ ہسا بُلووُس نبی رحمت صلی اللہ علیہ وسلم ہن رمضانس اندر کمہِ خٲطرٕ؟ سحری خٲطرٕ۔ اور امہِ پتہٕ فرمووُکھ، ہلم الی الغداء المبارک۔ فرموہم کہِ ؤلِو، یہِ ہسا چھُ برکتُک غذا بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی سحری اندر چھِ سٮ۪ٹھاہ زیادٕ برکت تھٲومٕژ رۄبِ کائنات۔ اور مسلمانو، امہِ پتہٕ بیاکھ چیٖز، مومنہٕ سٕنٛز بہتریٖن سحری چھِ کھٔزٕر، کھٔزٕر تناول کرُن۔ سنن ابی داؤد کتاب الصیام چھِ گواہ، حدیث مبارکہ چھِ 2345، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان، نعم سحور المؤمن التمر۔ فرمان کہِ بہتریٖن سحری ہسا چھُ مومنہٕ سٕنٛدِ خٲطرٕ، سُہ گوٚو کھٔزٕر تناول کرُن۔ لیکن اگر نہٕ اویلیبل آسہِ تہٕ یہِ أسۍ بتہٕ وغیرہ چھِ تناول کران، ژوٚٹ چھِ کھٮ۪وان، تہِ تہِ ہٮ۪کو کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ اور مسلمانو، بیاکھ اہم چیٖز، سحری ہٮ۪کو جلدی تہِ کٔرِتھ، مگر تیٖژاہ جلدی نہٕ کینٛہہ کہِ کانٛہہ وۄتھِ نٮ۪صبٕے رٲژ تہٕ کھیٚیہِ چیٚیہِ تہٕ شۄنٛگہِ، نہ، تہِ چھُنہٕ کرُن کینٛہہ۔ بلکہِ تیوٗتاہ تاخیٖر تہِ چھُنہٕ کرُن کینٛہہ کہِ اورٕ آسن پرٛٮ۪تھ دۄہ اذان پران تہٕ أسۍ آسو کھٮ۪ونٕے، نہ، تیوٗتاہ تاخیٖر تہِ چھُنہٕ کرُن کینٛہہ۔ مسلمانو، فجر اذانہِ تام ہیٚکہِ انسان سحری کٔرِتھ۔ اور یُس زن گۄڈٕنِچ اذان چھِ، پتہٕ چھِ فجرٕچ اذان، نمازِ ہٕنٛز اذان، تتھ درمیان گژھِ کم از کم آسُن وقفہٕ، لگ بگ گژھِ انسان 50 آیتِ مبارکن ہُنٛد تلاوت کرُن۔ حدیث مبارکہ چھُ صحیح بخاری، کتاب الصوم، حدیث نمبر 1921، اگر کٲنٛسہِ پرُن آسہِ۔ مسلمانو، اگر أسۍ وٕچھو کہِ یُس زن سحری چھِ، انسان ہیٚکہِ یہِ کٔرِتھ برابر بانگہِ تام، لیکن معموٗل گژھِ نہٕ بناوُن کینٛہہ کہِ پرٛٮ۪تھ دۄہ آسن بانگ پران تہٕ یہِ آسہِ کھٮ۪ونٕے انسان، نہ، تہِ گژھِ نہٕ کرُن کینٛہہ۔ صحیح بخاری کتاب الصومس اندر چھُ حدیث مبارکہ 1920، سہل بن سعد رضی اللہ تعالیٰ عنہ کران بیان کہِ ہے، بہٕ ہسا اوسُس پننٮ۪ن گرِکٮ۪ن سۭتۍ جلدی جلدی سحری کران، سحری ہُنٛد غذا تناول کران، اور امہِ پتہٕ اوسُس بہٕ گژھان نبی رحمت صلی اللہ علیہ وسلم ہس سٕنٛدِ سحری سۭتۍ شٲمِل۔ گوٚو اتٮ۪ن چھِ فکرِ تران، اکھ انسان ہیٚکہِ جلدی تہِ سحری کٔرِتھ۔ اور مسلمانو، امہِ پتہٕ بیاکھ چیٖز، سحری اندر ہٮ۪کو تاخیٖر کٔرِتھ۔ سنن ابی داؤد کتاب الصیامس اندر چھُ حدیث مبارکہ 2350۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان کہِ نبی رحمت صلی اللہ علیہ وسلم فرموو، اذا سمع احدکم النداء والاناء على یدہ فلا یدعہ۔ فرماوان نبی رحمت صلی اللہ علیہ وسلم کہِ ہے، ییٚلہِ تُہۍ بوٗزِو ندا سحری ہُنٛد، اور پتہٕ آسِوٕ تۄہہِ، ییٚلہِ تُہۍ بوٗزِو آذان، پتہٕ آسہِ تُہنٛدِس اتھس کٮ۪تھ بانہٕ، کھٮ۪ن چٮ۪نُک بانہٕ، یعنی مُراد چھُ تُہۍ ٲسِو کھٮ۪ن چٮ۪ن کران، تُہۍ ٲسِو تناول کران کینٛہہ غذا، اورٕ پرن بانگ۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، فلا یدعہ۔ فرمو کہِ ہے، تُہۍ ترٲیزیو نہٕ یہِ بانہٕ پتھر تیٚلہِ، حتی یقضی حاجتہ منہ۔ فرمو کہِ ہے، تُہۍ کٔرزیو یہِ پنُن حاجت پوٗرٕ، یعنی تُہۍ کٔرزیو پوٗرٕ یہِ سحری، یہِ اوٚڑُے تھٲیزیو نہٕ بانہٕ أتنی پتھر، بلکہِ اگر بانگ پرن تہِ تمہِ ساتہٕ تہِ مۄکلٲیزیو تُہۍ یہِ سحری کٔرِتھ۔ ہاں، یُتھُے بانگ مۄکلاین تمہِ پتہٕ کٔرزیو۔ کٔرۍزیو نہٕ پتہٕ۔ یہِ چھُنہٕ عام معموٗل کینٛہہ، کُنہِ ساتہٕ اگر یہِ گژھِ، تمہِ ساتہٕ چھُ انسانس یہِ جواز، تمہِ ساتہٕ چھُ امیُک اجازت دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اگر اسہِ منٛز تہِ، تۄہہِ منٛز انسان کانٛہہ فجرٕچ آذان بوزِ اور پتہٕ آسہِ أمِس اتھس کٮ۪تھ بانہٕ، پتہٕ آسہِ أمِس بتہٕ آسٮ۪س، ژوٚٹ آسٮ۪س، کھٮ۪ن چٮ۪ن آسٮ۪س، اور یہِ ترٛایہِ نہٕ اتھ کینٛہہ یوٚتام نہٕ یہِ پنٕنۍ ضروٗرت پوٗرٕ کرِ۔ لیکن آذان ختم گژھنس سۭتی گژھِ یہِ تہِ مۄکلاوُن۔ اور عموٗمی طور یہِ چھُنہٕ بناوُن معموٗل کینٛہہ مُسلمان۔ کُنہِ ساتہٕ ہیٚکہِ گٔژھِتھ۔ امہِ پتہٕ بیٛاکھ چیٖز چھُ یُس زن ژوٗرِم چیٖز۔ ژوٗرِم چیٖز چھُ افطٲری۔ مُسلمانو، اللہ رب العزت چھُ فرمان سورۃ البقرہس اندر، فرمان، "ثم اتموا الصیام الی اللیل"، کہ ہے تُہۍ کٔرِو پتہٕ روزٕ پوٗرٕ برابر رٲژ تام، یعنی شام تام برابر، یوٚتام غروب آفتاب گژھِ۔ اور مُسلمانو، عربی زبٲنہِ اندر چھُ آفتاب غروب گژھنس سۭتی رات گژھان شروع۔ اسی لیے چھِ افطٲری جلدی کرٕنۍ سنت رسول صلی اللہ علیہ وسلم۔ اور افطٲری اندر ہٮ۪کو أسۍ جلدی کٔرِتھ، افطٲری جلدی کرنس اندرٕے چھُ خٲر تہٕ بلٲیی حضرت اللہ جل وعلا۔ مُسلمانو، صحیح مسلم کتاب الصیامس اندر چھُ حدیث مبارکہ 1098۔ راوی چھِ سہل بن سعد رضی اللہ تعالیٰ عنہ۔ عموٗمی طور چھِ ییٚتہِ رٲیِج کہِ ہے، وۄنۍ ہے دۄہس أسۍ 15، 14، 16 گھنٹن پرٛارے، وۄنۍ کیٛاہ گژھِ 2 منٹ زن پرٛارے بیٚیہِ۔ لیکن مُسلمانو، یہِ چھُنہٕ تقویٰ کینٛہہ۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم کران بیان، "لا یزال الناس بخیر ما عجلوا الفطر"۔ فرمان کہِ یوٚتام لوٗکھ افطٲری اندر جلدی کرن، توٚتام چھِ تِم خٲر تہٕ بلٲیی پٮ۪ٹھ۔ گوٚو مُسلمانو، توٚتام روزن انسان مُسلمان خٲر تہٕ بلٲیی اندر، یوٚتام افطٲری اندر جلدی کرو۔ مُسلمانو، امہِ پتہٕ بیٛاکھ چیٖز، افطٲری اندر تاخیر کرُن چھُ یہود و نصاراہن ہٕنٛز عمل۔ سنن ابی داؤد کتاب الصیامس اندر چھُ حدیث مبارکہ، کتاب نمبر 14، باب نمبر 20، حدیث نمبر چھُ 2353۔ اتھ ووٚن مےٚ حوالہٕ اصل پٲٹھۍ امہِ موٗجوٗب، تِکیازِ یہِ چھُ اہم مسلہٕ۔ حدیث نمبر چھُ 2353۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ فرمان، "لا یزال الدین ظاہرا ما عجل الناس الفطر"۔ فرمان کہِ ہے، دیٖن یُس زن چھُ، یہِ روزِ توٚتام غٲلب۔ حالانکہ کیٛاہ غٲلب؟ معنوی چھُ پرٛٮ۪تھ ساتہٕ دیٖن غٲلب۔ لیکن ظٲہری طور تہِ ہیٚکہِ دیٖن توٚتام غٲلب روٗزِتھ، یوٚتام ہسا لوٗکھ افطٲری اندر جلدی کرن۔ اور امہِ پتہٕ فرمووُکھ کیازِ؟ فرمووُکھ، "لأن الیہود والنصاریٰ یؤخرون"۔ فرمووُکھ کہِ تِکیازِ یہود و نصارا ہسا چھِ افطٲری کرنس اندر تاخیر کران، تِم ہسا چھِ پرٛاران۔ گوٚو اگر أزیُک مُسلمان تہِ افطٲری کرنس اندر زیادٕ پرٛارِ، یہِ دپہِ نہ مےٚ چھُ وُنہِ شک، وُنہِ گوٚو نہٕ آفتاب غروب کینٛہہ، وُنہِ چھُ تھوڑا ٹایم، یہِ پرٛارِ 1-2 منٹ، تمیُک مطلب گوٚو یہِ کتھ چھُ ترجیح دِوان؟ یہِ چھُ یہود و نصاراہن ہٕنٛدِ عملہِ ترجیح دِوان۔ گوٚو مُسلمانو، یہود و نصارا ٲسۍ افطٲری کرنس اندر تاخیر کران، اسہِ چھُنہٕ تہِ کرُن کینٛہہ۔ مُسلمانو، جلدی کھٮ۪ن چٮ۪ن کرنہٕ موٗجوٗب یا کھٮ۪ن چٮ۪نٕچ لالچہِ موٗجوٗب چھُنہٕ انسان مُسلمانس جلدی کرٕنۍ یہِ کینٛہہ، بلکہِ یہِ زٲنِتھ کہِ یہِ ہسا چھُ اللہ رب العزت سُنٛد حُکُم اور امیُک تعمیٖل اور امیُک تکمیٖل سمجھنہٕ خٲطرٕ اور سُنت رسول صلی اللہ علیہ وسلم اپناونہٕ خٲطرٕ چھِ اتھ عملہِ منٛز سبقت کرنٕچ کوٗشش کرٕنۍ۔ اور مُسلمانو، احتیاط خٲطرٕ چھُنہٕ 1-2 منٹ پرٛارُن کینٛہہ، 2-3 منٹ، 5 منٹ پرٛارُن کینٛہہ، یہِ ہسا چھُ مکروہ عمل۔ اور مُسلمانو، مےٚ ووٚن گۄڈٕنیتھٕے کہِ تقویٰ چھُنہٕ یہِ کینٛہہ کہِ انسان پرٛارِ کینٛہہ منٹ، دپہِ ہے 14 گھنٹہٕ، 15 تہٕ 16 گھنٹہٕ ہسا پرٛارے وۄنۍ دۄہس، تہٕ وۄنۍ کیٛاہ گژھِ 3، 4، 5 منٹو سۭتۍ پرٛارنہٕ خٲطرٕ۔ مُسلمانو، اگر کانٛہہ انسان یہِ تقویٰ سمجھِ، تیٚلہِ چھِ شیعہ لوٗکھ واریاہن جاین 14، 15 منٹ تہِ پرٛاران، تیٚلہِ چھُ تِہُنٛد تہِ سُہ تقویٰ۔ گوٚو مُسلمانو، اسہِ چھُ یہِ پننِس پانس سام ہیٚنۍ کہِ اسہِ چھُنہٕ تاخیر کرٕنۍ افطٲری کرنس اندر کینٛہہ۔ اور مُسلمانو، امہِ پتہٕ کہِ افطٲری کمہِ چیٖز سۭتۍ ہٮ۪کو کٔرِتھ؟ بہتریٖن چھُ کہِ افطٲری کرو أسۍ کھٔزرٕ سۭتۍ۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ عموٗمی طور یتھ زن أسۍ ونان چھِ اوٚدُر کھٔزٕر، تمے سۭتۍ ٲسۍ افطٲری کران۔ سنن ابی داؤد کتاب الصیامس اندر چھُ حدیث مبارکہ 2355۔ راوی چھِ سلیمان بن عامر رضی اللہ تعالیٰ عنہ، فرمان، "اذا کان احدکم صائما فلیفطر علی التمر"۔ فرمان کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو کہِ ییٚلہِ ہسا تۄہہِ اندر کانٛہہ روزدر روزِ۔ یُس ہسا تۄہہِ اندر کانٛہہ روزدر آسہِ اور پتہٕ کرِ سُہ افطار، سُہ ہسا گژھِ افطار کرُن کھٔزرٕ سۭتۍ، یہِ چھُ بہتر۔ فَإِن لَمْ يَجِدِ التَّمْرَ، اگر نہٕ وۄنۍ أمِس کھٔزٕر گوٚو ایویلیبل کینٛہہ، کھٔزٕر میلیوس نہٕ کینٛہہ، تیٚلہِ کیٛاہ کرِ؟ فَعَلَى الْمَاءِ فَإِنَّ الْمَاءَ طَهُورٌ۔ فرمووُکھ کہِ تیٚلہِ ہسا کرِ یہِ آبہٕ سۭتۍ، تریشہِ سۭتۍ ہسا کرِ یہِ تیٚلہِ افطاری، اور تِکیٛازِ یہِ آب ہسا چھُ پاک کرن وول چیٖز، صاف پاک۔ امہِ پتہٕ بیٛاکھ چیٖز مُسلمانو، افطاری ہُنٛد یُس زن دُعا چھُ، گۄڈٕنیتھ یُتھُے ٹایم واتہِ، أسۍ کرو افطاری، أسۍ پرو گۄڈٕنیتھٕے بسم اللہ تہٕ کرو امہِ ساتہٕ افطار۔ اور امہِ پتہٕ ہیٚچھنٲے نبی رحمت صلی اللہ علیہ وسلم ہو امہِ پتہٕ دُعا کیٛاہ؟ سنن ابی داؤد، کتاب الصیامس اندر، کتاب نمبر 14، باب نمبر 22، حدیث نمبر 2357، حدیث مبارکہ۔ راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرمان، نبی رحمت صلی اللہ علیہ وسلم فرمو، اذا افطر قال ذهب الظمأ وابتلت العروق وثبت الاجر ان شاء اللہ۔ ییٚلہِ ہسا رسول رحمت صلی اللہ علیہ وسلم افطاری ٲسۍ کران، تِم ٲسۍ یہِ دُعا پران۔ تِم کیٛاہ ٲسۍ دُعا پران؟ کہِ تِم ٲسۍ ونان، پیاس ہسا بُجے، یعنی تریش ہسا ژٔج، تریش ہسا ژٔج، رگہٕ ہسا گٔے تر۔ اور امہِ پتہٕ اگر اللہ تعالیٰ ہن یوٚژھ، اللہ تعالیٰ ہن یوٚژھ تہٕ اجر تہِ گوٚو ثٲبت۔ یہِ گژھِ انسانس، مُسلمانس اُمید آسٕنۍ وابستہٕ رۄبِ کائناتس سۭتۍ۔ اور مُسلمانو، امہِ پتہٕ چھِ أسۍ وٕچھان، یہِ چھُ اہم دُعا اور یِہوٚے چھُ ثٲبت صحیح سندٕ سان، صحیح احادیث مبارکہن اندر یِہوٚے چھُ ثٲبت، یِہوٚے دُعا گژھِ منٛگُن۔ اور مُسلمانو، امہِ پتہٕ یُس زن سٲنِس سماجس اندر چھِ اکھ زٕ دُعا رٲیِج، تِم چھِ دۄنوَے دُعا ضعیف، اور بہٕ وَنہٕ تۄہہِ، اکھ چھُ تِمن منٛز ضعیف، بیٛاکھ چھُ من گھڑت، بالکل فیبریکیٹڈ۔ مُسلمانو، اکثر چھِ أسۍ یہِ دُعا بوزان پننٮ۪ن مُسلمان باین نِش، یُس زن سنن ابی داؤدس اندرٕے چھُ یہِ روایت، کتاب الصیام اور روایت نمبر 2358، 2358۔ یہِ دُعا یُس زن أسۍ پران چھِ عموٗمی طور، اللہم لک صمت وعلی رزقک افطرت۔ مُسلمانو، یہِ چھُ ضعیف یہِ روایت، تِکیازِ اتھ اندر چھُ، اتھ روایتس اندر اکھ راوی جناب معاذ بن زہرہ، یہِ ہسا چھُ سٮ۪ٹھاہ زیادٕ ضعیف۔ یہِ چھُ واریاہ زیادٕ ضعیف۔ اگر یہِ کٲنٛسہِ وٕچھُن آسہِ، تقریب التہذیب، اگر کٲنٛسہِ پرُن آسہِ، جلد أکِس اندر چھُ یہِ امیُک ذِکر آمُت کرنہٕ۔ یہِ گوٚو گۄڈٕنیُک دُعا، یہِ تہِ ہسا چھُ ضعیف۔ اور دوٚیِم یُس زن دُعا چھُ، سُہ چھُ بالکل موضوع، سُہ چھُنہٕ کُنے منٛز، کُنے ضعیف روایتس اندر تہِ ثٲبت۔ یُس زن أسۍ پران چھِ، اللہم انی لک صمت آمنت وعلیک توکلت وعلی رزقک افطرت فتقبل منی۔ یہِ چھُنہٕ دُعا ثٲبت کینٛہہ۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلمس نِش یُس زن صحیح سندٕ سان ثٲبت آسہِ، تٔتھۍ گژھِ عمل کرٕنۍ۔ اَسہِ چھِ پَیی، أسۍ چھِ سٲری عمل کران کمٕے۔ ونن وٲلۍ چھِ زیادٕ، أسۍ چھِ کمٕے عمل کران، لیکن وۄنۍ اگر عمل کرو تہِ، سۄ تہِ گژھِ تۄہہِ ثٲبت وۄنۍ آسٕنۍ۔ أسۍ کتھ کرو خبر کۭژاہ عملہٕ، پتہٕ آسہِ نہٕ تِم ثٲبتٕے، سُہ چھُنہٕ کانٛہہ فٲیدٕ۔ مُسلمانو، اَمی موٗجوٗب گژھِ سمجھُن، شرارت گژھِ نہٕ کٲنٛسہِ کھسٕنۍ۔ یُس زن دُعا ثٲبت چھُ سنن ابی داؤدس اندر، کتاب الصیامس اندر، سُے گژھِ دُعا پرُن۔ اور امہِ پتہٕ پوٗنٛژِم چیٖز، افطاری وقتہٕ یُس زن دُعا چھِ أسۍ کران، یُس زن دُعا کرو أسۍ نیک نیتہٕ سان، سُہ چھُنہٕ زٕہٕنۍ تہِ رد کران رۄبِ کائنات۔ سنن ابن ماجہ کتاب الصیامس اندر چھُ حدیث مبارکہ اور 1753 حدیث مبارکہ۔ راوی چھُ عبداللہ بن عمرو بن عاص رضی اللہ تعالیٰ عنہما۔ فرمان، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرمو، ان للصائم عند فطره لدعوة ما ترد۔ فرمو کہِ ہے، ییٚلہِ ہسا روزدار چھُ آسان، کانٛہہ تہِ روزدار، ییٚمہِ ساتہٕ یہِ افطٲری چھُ کران، امہِ ساتہٕ یُس یہِ دُعا منٛگان چھُ، سُہ چھُنہٕ زٕہٕنۍ تہِ رد کران رۄبِ کائنات۔ اور امہِ پتہٕ کیٛاہ ٲسۍ یِم دُعا کران؟ عمرو بن عاص رضی اللہ تعالیٰ عنہ، عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ عنہما، یِم ٲسۍ اکثر یہِ دُعا پران امہِ ساتہٕ تہِ، اللہم انی اسألک برحمتک التی وسعت کل شیء ان تغفر لی۔ یِم ٲسۍ فرماوان یِہوٚے یہِ دُعا۔ امیُک مطلب گوٚو، اے سانہِ اللہ، اے میانہِ رۄبہٕ، بہٕ چھُس چٲنِس رحمت کہِ ذٔریعہٕ منٛگان، سوال کران کہِ مےٚ کر پننِس رحمتس اندر جاے اور مےٚ کر پننِس مغفرتس اندر جاے۔ یۄس زن چٲنۍ رحمت سٮ۪ٹھاہ وسیع چھِ، تمام چیٖزن چھِ احاطہٕ کٔرِتھ چٲنۍ رحمت، اور امے ذٔریعہٕ چھُسے بہٕ ژےٚ دُعا منٛگان، سوال کران، منٛگہٕ منٛگ کران کہِ مےٚ کر مغفرت۔ گوٚو مُسلمانو، یہِ تہِ ہٮ۪کو پٔرِتھ اگر کٲنٛسہِ پرُن آسہِ۔ شیٚیِم چیٖز، افطٲری کرناوٕنۍ ہسا چھِ ثوابٕچ کٲم، واریاہ اہم عمل تہٕ واریاہ فضیلت واجِنۍ عمل۔ سنن ترمذی کتاب الصومس اندر چھُ حدیث مبارکہ 807۔ راوی چھُ زید بن خالد جہنی رضی اللہ تعالیٰ عنہ۔ بیان کران کہِ نبی رحمت صلی اللہ علیہ وسلم فرمو، من فطر صائما کان لہ مثل اجرہ غیر انہ لا ینقص من اجر الصائم شیئا۔ فرمان کہِ یُس تہِ کانٛہہ روزدار آسہِ اور پتہٕ کرنایہِ أمِس کانٛہہ افطار، افطاری کرنایہِ أمِس، أمِس یی بھرپوٗر بدلہٕ دِنہٕ، أمِس یی بدلہٕ دِنہٕ واریاہ زیادٕ، اور أمِس روزدارس تہِ گژھِ نہٕ پننِس اجرس اندر کٕہٕنۍ تہِ کمی۔ گوٚو، یُس تہِ کٲنٛسہِ روزدارس افطاری کرنایہِ، تٔمِس ہسا میلہِ بدلہٕ، یُس زن روزدار آسہِ، أمۍ سٕنٛدِس بدلس، أمۍ سٕنٛدِس اجرس اندر گژھِ نہٕ کٕہٕنۍ تہِ کمی۔ مسلمانو، امہِ حدیث مبارکہ تل چھُ اَسہِ اکھ اہم چیٖز فکرِ تران۔ اہم چیٖز فکرِ تران، سُہ گوٚو یی کہِ یِم زن سانہِ ماجہِ بیٚنہِ چھِ افطاری تیار کران، سحری تیار کران، تِم چھِ سٮ۪ٹھاہ بٔڑ عمل کران، اگر تِم آسن روزدار۔ اگر تِم روزدار آسن اور پتہٕ کرن تِم پننٮ۪ن بٲژن ہٕنٛدِ خٲطرٕ گرِ افطاری تیار، سحری تیار، تِمن چھُ سٮ۪ٹھاہ زیادٕ اجر دِوان وول حضرت اللہ جل وعلا۔ یہِ کمہِ تل توٚر اَسہِ فکرِ؟ یہِ توٚر امے حدیث مبارکہٕ تل فکرِ، یُس زن سنن ترمذی کتاب الصومس اندر چھُ، حدیث نمبر 807، کہِ یُس ہسا کٲنٛسہِ روزدارس افطاری کرنایہِ، یہِ تیٲری کرِ، افطاری کرنایہِ، تٔمِس ہسا دِیہِ اللہ رب العزت بھرپوٗر بدلہٕ۔ اور مسلمانو، افطاری ہُنٛد انتظام کرُن، یہِ چھُ واریاہ زیادٕ بٔڑ عمل۔ اور اتھ دی برابر اجر و ثواب رب کائنات، اگر انسانس نیت آسہِ، سانٮ۪ن ماجن بیٚنٮ۪ن آسہِ رٕژ نیت، روزدٲری ہُنٛد اہتمام آسن کران، اور پتہٕ آسن پننٮ۪ن گرِکٮ۪ن بٲژن اصل پٲٹھۍ افطاری تیار تھاوان، سحری تیار تھاوان، تِم بنن ضروٗر امہِ حدیث مبارکٕکۍ مصداق، اور تِمن کرِ ضروٗر سٮ۪ٹھاہ زیادٕ اجر عظیم عطا حضرت اللہ جل وعلا۔ اور مسلمانو، امہِ پتہٕ سٔتِم چیٖز، اگر اکھ انسان بیٚیِس روزدارس کرنایہِ افطاری، افطار کرنایس، سُہ گژھِ أمۍ سٕنٛدِ خٲطرٕ پتہٕ ضروٗر دعایہِ خیر کرُن۔ تِکیازِ سنن ابن ماجہ کتاب الصیامس اندر چھُ حدیث مبارکہ 1747۔ راوی چھُ عبداللہ بن زبیر رضی اللہ تعالیٰ عنہ۔ عبداللہ بن زبیر رضی اللہ تعالیٰ عنہما کرن بیان، فرماوان، نبی رحمت صلی اللہ علیہ وسلم ہا فرمو، افطر رسول اللہ صلی اللہ علیہ وسلم عند سعد بن مازن۔ کہ ہے نبی رحمت صلی اللہ علیہ وسلم ہسا کوٚر افطار کوٚرُکھ سعد بن معاذ رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس اندر۔ اور امہِ پتہٕ فرمووُکھ، فقال افطر عندکم الصائمون۔ فرمووُس، اے سعد بن معاذ رضی اللہ تعالیٰ عنہ، گژھ دعا چھُ دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دعا چھُ دِوان؟ کہِ تُہنٛدِس گرس اندر، چٲنِس گرس اندر روٗزِن ہمیشہِ افطاری ہُنٛد یہِ ماحول جٲری و سٲری، یعنی ژٕ روز ہمیشہِ افطاری کرناوان روزدار، اور اتھ چھِ سٮ۪ٹھاہ زیادٕ اجر در دربارِ حضرت اللہ جل وعلا۔ اور امہِ پتہٕ کیٛاہ ووٚنہکھ؟ وَأَكَلَ طَعَامَكُمُ الْأَبْرَارُ۔ اور فرمووُس کہِ چٲنِس گرس اندر روٗزِن ہمیشہِ نیکوکار کھٮ۪وان تہٕ چٮ۪وان، تناول کران چون غذا نیکوکار، تِکیازِ اتھ چھِ سٮ۪ٹھاہ زیادٕ اجر در دربارِ حضرت اللہ جل وعلا۔ اور امہِ پتہٕ فرمووُکھ، وَصَلَّتْ عَلَيْكُمُ الْمَلَائِكَةُ۔ فرمووُس کہِ بیٚیہِ دِینے ژےٚ سٲری یِم رحمتٕکۍ فرشتہٕ، فرشتن ہٕنٛدۍ دعا لٔگنے ژےٚ، یعنی تمام فرشتہٕ ہسا چھِ، رحمتٕکۍ فرشتہٕ ہسا چھِ چانہِ خٲطرٕ دعا کران۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ سعد بن معاذ رضی اللہ تعالیٰ عنہس کوٚرُکھ دعا کہِ تُہنٛدِس گرس اندر روٗزِن افطاری کران روزدار اور نیکوکار لوٗکن روٗزِو تُہۍ یہِ غذا تناول کرناوان، افطاری کرناوان یا عام غذا تہِ تناول کرناوان، اور فرشتہٕ چھِ بیٚیہِ کران رُت دعا أمِس انسانس یُس زن یہِ کھیاوناونُک چاوناونُک اہتمام کرِ روزدار سٕنٛدِ خٲطرٕ خصوٗصی طور۔ اور مسلمانو، اَسہِ توٚر فِکرِ کہِ یِم زن سانہِ ماجہِ چھِ آسان، گرچہِ خواتیٖن چھِ آسان، تِمن تہِ ہسا ہیٚکہِ یہِ اجر و ثواب اللہ رب العزت دِتھ، اگر تِمن رٕژ نیت آسہِ، واریاہ زیادٕ رُت ارادٕ آسہِ، تِمن تہِ کرِ نہٕ زٕہٕے تہِ محروٗم امہِ اجرِ نِش حضرت اللہ جل وعلا۔ اور مسلمانو، اجر و ثواب چھُ سٮ۪ٹھاہ زیادٕ دِوان روزدارس حضرت اللہ جل وعلا۔ اگر أسۍ پتہ آسہِ زِ یِم زن برونٛٹھمٮ۪ن لوٗکن، یِم زن تِمن آسہِ روزدٲری فرض، یِتھ پٲٹھۍ رۄب چھُ فرمان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون، کہ اے ایمان انن والیو، کہ روزدٲری آیہِ تۄہہِ پٮ۪ٹھ لیکھنہٕ، تۄہہِ پٮ۪ٹھ فرض کرنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ زن تۄہہِ برونٛٹھمٮ۪ن لوٗکن پٮ۪ٹھ یہِ فرض کرنہٕ آیہِ۔ گوٚو مسلمانو، اللہ رب العزت چھُ یتھ اُمتس ہمت تہِ دِوان اور بیٚیہِ چھُ سٮ۪ٹھاہ زیادٕ آسٲنی کٔرمٕژ رۄبِ کائناتن ییٚمہِ اُمت چٮ۪ن روزن اندر۔ کیازِ؟ اسہِ چھُ فِکرِ تران، یِم زن برونٛٹھمٮ۪ن قومن ٲس روزدٲری، سۄ ٲس واریاہ زیادٕ سخت۔ تِم ٲسۍ دۄن دۄہن، ترٛٮ۪ن دۄہن آسان روزدار، دۄہس راتس، اور تِمن اوس آسان دۄہس راتس پتہٕ پتہٕ اوس بیٚیہِ دۄہ کالچن آسان پٮ۪وان تِمن کرٕنۍ افطٲری۔ گوٚو یتھ اُمتس چھِ یہِ آسٲیِش کٔرمٕژ، یہِ رحم و کرم کوٚرمُت رۄبِ کاینات۔ ییٚتہِ چھِ آسان دۄہس 14، 15، 16 گھنٹن روزان، کالچن چھِ أسۍ ہٮ۪کان آرام سان افطٲری کٔرِتھ اور آرام سان چھِ أسۍ ہٮ۪کان کالچن غذا تناول کٔرِتھ۔ لیکن برٛونٛٹھمٮ۪ن قومن ٲس یہِ سٮ۪ٹھاہ زیادٕ سخت۔ اور بیٚیہِ چھُ بیٛاکھ چیٖز اَسہِ مُسلمانن فِکرِ تران، اللہ رب العزت چھُ اَسہِ ہیٚچھناوان کہِ یہِ روزدٲری کیٛازِ آیہِ تۄہہِ پٮ۪ٹھ فرض کرنہٕ۔ رۄب فرمان پانے، تاکہِ تُہۍ بٔنِو پرہیزگار، نیکوکار، تقوی گُزار۔ گوٚو اَسہِ چھُ فِکرِ تران کہِ یُس زن روزدٲری ہُنٛد مُدعا و مقصد چھُ، یُس زن روزدٲری ہُنٛد حصوٗل چھُ، مقصد چھُ، سُہ ہسا چھُ تقوی گُزار، سُہ ہسا چھُ پرہیزگٲری، سُہ ہسا چھُ تقوی کرُن اختیار۔ گوٚو پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ یہِ تقوی کرُن اختیار۔ اور مُسلمانو، سٮ۪ٹھاہ زیادٕ رُت کردار گژھِ پیش کرُن یتھ ماہِ رمضانس اندر، یُس زن انشاءاللہ الرحمن پگہٕے پٮ۪ٹھ یہِ ماہِ رمضان یِیہِ۔ اتھ منٛز گژھِ واریاہ پننہِ زبٲنہِ تھاوُن کنٹرول، زیادٕ کتھٕ گژھن نہٕ کرنہِ کینٛہہ۔ اور مُسلمانو، تو تو میں میں گژھِ نہٕ کرُن کینٛہہ، لڑٲے جھگڑٕ گژھِ نہٕ کرٕنۍ کینٛہہ، یا حسد کینہٕ بغض گژھِ دوٗر کرُن۔ اور مُسلمان ییٚلہِ اکھ انسان نیک نیت سان یِیہِ، تٔمِس کرِ ضروٗر کامیاب تہٕ کامران حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، اسہِ کیٛاہ چھُ فِکرِ تران؟ اسہِ چھُ فِکرِ تران کہِ یُس زن روزدٲری ہُنٛد مُدعا و مقصد چھُ، سُہ چھُ کہِ اکھ انسان گژھِ تقوی گُزار بنُن۔ اور مُسلمانو، مےٚ چھُ تۄہہِ امہِ برونٛٹھ تہِ ووٚنمُت کہِ تقوی کتھ چھِ ونان۔ تقواہس چھِ واریاہ مُختٔلِف ڈیفِنِشن، لیکن اکھ اہم ڈیفِنِشن چھِ، بہٕ پاو تۄہہِ یاد، سیدنا علی بن ابی طالب رضی اللہ تعالیٰ عنہ کران بیان۔ فرمان کہِ یہِ تقوی کیٛاہ گوٚو؟ فرمان تقوی ہسا چھُ ژورن چیٖزن ہُنٛد ناو۔ گۄڈٕنیُک چیٖز دپان، تقوی ہسا گوٚو الخوف، الخوف من الجلیل، کہِ أکِس انسانس آسہِ خوف اللہ رب العزت سُنٛد۔ گوٚو ییٚلہِ انسانس خوف آسہِ رۄب سُنٛد، تیٚلے کرِ سُہ ماہِ رمضانس قدر، تیٚلے روزِ سُہ روزدار، تیٚلے کرِ سُہ تلاوتِ کلام اللہ، تیٚلے کرِ سُہ نیک نیک کامہِ، رٕژٕ کامہِ ماہِ رمضانس اندر تہِ تہٕ ماہِ رمضان بغٲر تہِ، تیٚلے کرِ سُہ تراویح ہُنٛد اہتمام تہِ۔ گوٚو مُسلمانو، یہِ چھُ گۄڈٕنیُک اکھ اہم معنی یُس زن تقواہس چھِ کران سیدنا علی رضی اللہ تعالیٰ عنہ۔ اور دوٚیِم فرمان کہِ تقوی ہسا گوٚو والعمل بالتنزیل، کہِ یہِ کینٛژھا رۄبِ کایناتن نٲزِل کوٚر تٔتھۍ مُطابق پنٕنۍ زندگی گُزارٕنۍ، عمل کرٕنۍ قرآن و حدیث، قرآن و سنتس مُطابق عمل کرٕنۍ، اور یہِ ہسا چھُ تقوی۔ اور ترٛیٚیِم فرمان والقناعة بالقلیل، کہِ اگر انسانس کمٕے نعمژٕ آسن، کمٕے رزق آسہِ، تٔتھۍ پٮ۪ٹھ مطمئن کرُن پنُن پان، تٔتھۍ پٮ۪ٹھ سیٹسفاے لبُن پنُن پان، تٔتھۍ پٮ۪ٹھ مطمئن روزُن، اور یہِ ہسا چھُ تقوی۔ اور امہِ پتہٕ فرمان والاستعداد لیوم الرحیل، فرمان کہِ اکھ انسان کرِ ییٚتھۍ زندگی اندر توشہِ آخرت جمع، یہِ ہسا چھُ تقوی در دربارِ حضرت اللہ جل وعلا۔ قبرِ ہٕنٛز تیٲری کرِ ییٚتھۍ دُنیاہس اندر اور آخرتٕچ تیٲری کرِ ییٚتھۍ دُنیاہس اندر اور آخرتس اندر جہنم کہِ نارٕ نِش، قبرِ ہٕنٛدِ نارٕ نِش، قبرِ ہٕنٛدِ عذاب نِش، جہنم کہِ عذاب نِش کرِ بچنٕچ کوٗشش بھرپوٗر ییٚتھۍ دُنیاہس اندر۔ یِہوٚے چھُ تقوی در دربارِ حضرت اللہ جل وعلا۔ اور مُسلمانو، شریعتس اندر گوٚو تقوی کہِ یہِ کینٛژھا اللہ رب العزتن احکام سوٗزۍ، یِم اَسہِ عملاوٕنۍ چھِ، تِمن پٮ۪ٹھ عمل کرٕنۍ۔ اور یہِ کینٛژھا نبی رحمت صلی اللہ علیہ وسلم ہاو اَسہِ یِم عملہٕ بایہِ، اور یہِ کینٛژھا حُکم دِتِکھ، تِمن پٮ۪ٹھ عمل کرٕنۍ، اور یِمو نِش رُکٲیِکھ، تِمن نِش رُکُن، تِمن نِش دوٗر روزُن، یہِ چھُ تقوی در دربارِ حضرت اللہ جل وعلا۔ اور مُسلمانو، تقوی گوٚو یہِ تہِ کہِ پنُن پان بچاوُن، سیلف پروٹیکشن کرٕنۍ حٲصِل، یا نارِ جہنم نِش بچاوُن پنُن پان، یا فتنہٕ فسادو نِش بچاوُن پنُن پان، یا گۄنہو نِش بچاوُن پنُن پان۔ یہِ تہِ چھُ تقوی در دربارِ حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، یہِ ؤنۍ مےٚ تۄہہِ کم کینٛژھا چیٖز شاگردانہٕ الفاظن اندر، کینٛہہ مسٲیِل یِم زن روزدٲری ہٕنٛدۍ چھِ۔ اور مُسلمانو، یُس زن اہم بُنیٲدی مقصد چھُ روزدٲری ہُنٛد، سُہ ہسا چھُ کہِ اکھ انسان گژھِ تقوی گُزار بنُن، پرہیزگار بنُن، نیکوکار بنُن۔ اللہ رب العزت کٔرِن اسہِ تہِ یہِ تقوی عطا، رۄبِ کاینات کٔرِن تمام مُسلمانن یہِ تقوی عطا، رۄبِ کاینات دِیِن اسہِ اتھ ماہِ رمضانس قدر کرنُک توفیق، اسہِ دِیِن رٕتۍ پٲٹھۍ یہِ ماہِ رمضان گُزارنُک توفیق، اسہِ دِیِن نیک کامہِ کرنُک توفیق، اسہِ دِیِن زیادٕ زیادٕ اعمالِ صالحات کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين.